دوستو بہرحال چھ اس ونکن امرتسر تو وچھو اندر سر یہ پارک وارک یہ گو یپر اس ٹماٹر یہ گو گولڈن ٹیمپل ولاس بویا ٹماٹر اس یپر اس مجو گوگ رازما ٹھاٹ وچ یو بمن ونیا میں وچھس گولڈن ٹیمپل اسلام علیکم دوستو دوستو امید چھ تے سری اسی ٹھیک آج لوگس بہ صبح صبح کارس آج چھ گسن میں ماتامال یہ زن خاندر پتہ چھ ونن کہ تم ٹھول ککڑ تان بی چوٹ صحت تو ریزو بنت اس گسو ماتامال تامت تو گائز بہ دراس یہ چھ تے وچھن سامان چھ اتس من مٹن چھ واتن دوستو اس درائی سامان ہت اوڑ سامان کیا پھر رٹین اس درائی سیون وین ہت اوڑ ماتامال گاڑ چھ پنن اڑس تا اڑ پٹ ترائن میم گاڑ من سوموس من تو چھ پے داک چھ کھین تُہ ما باسو پنن نہ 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 چھ اپز یمن ہاو نہ ٹوٹس پاٹس ہاو یمن یہ ٹوٹس پاٹس چھ یمن زبردست پسند ٹوٹس پاٹس چھ تو خوش لگن کی کرات اس من کم دامت آئی لو یو آئرا جان آئرا جان آئرا جان تے یمن چھ خوش لگن سچ وانو کی بریکس پھاٹس کورتھا ہاں کورتھا بریکس پھاٹس دوستو امس انوا کنڈر جائے اگر یمن ونی آوا تیل ان ہوئے مزہ ٹھور مز گاندا معافی دیزو سا ہے تل سا اون تھا اونیا کنڈر جائے تل کن ہاں وان ون تھینک یو اوبا کرک بی تل سا ہے اون سا کنڈر جائے بی ون تو می یہ کم کم آزمومت یل تی اکثر گاڑ شر کھان تی دیو نظر یہ کنڈیشن کیا ٹوٹس پھاٹسس پی نندر کنڈر جائے مگر اتس منڈر جائے وچ نندر مجھ کوتا ہس شرین آسان اس نمو امس کنڈر جائے اتھ مشار چور دوستو بہ لوگس کارس کھیت چھ یمو دوپ دوپک رنگ پر بنی ژے اصل پاٹھ مٹن گاڑ یت دوپک مٹن چھن یپر وتھے تھی کت آئے بہ یور بہ حس لوگس کارس ماتامال کن حس لوگ اس فاقہ یہ بوڑ کس واتن تور اس ماتامال واتن یتو دوستو مے ونیاو تو مے صبح خبر کس وچھمت بت آز گئی غلطی شوٹس کمو گلیو من مے پکنو وی ون دوپک یت تراو گاڑ پتہ گسو پیدل پتہ ژھاڑو پیدل گاڑ بہ لوگس چکرس دوستو تروو اس گاڑ تروو اس ہتھس ون دا بے فائدہ من دوست کدی بنی ژے گاری ون مخت یوت تا یت پٹ سوز فائدہ ون چھ مٹن مے باسن تم ہم فلمی ہن پٹ کھس بہ مکسرس پٹ کین دوم چالے دوستو فائنلی وات اس مٹن یت پٹ 1.5 کلو مٹن پنچے 1.5 کلو میٹر یت پٹ پکن پیدل ٹھیک اصل پٹ گرچ چھ میون یسان یوت ہیو دوست کدی مگر کیا گولی نی پیدل پکن یت نتس مے بنہا گاڑ گر نش برابر ترا سا مے ماتامال آنگنس من مے اس آٹو خراب نا امس اس آٹو چائے خراب حس تو مٹنس من یم نی ہت چیز یم مز وچھنس کم پران جائے بڑ جائے اس مت بڑ جائے یو اس اکبر بادشاہ اس نا یم تم سن جی بنو اس تم سو مے حس بہ کرا نا اسی کرا کس تمن کرا حسن مقدم نس سو فاینلی وات اس مٹن بہ گیس ماجس درے گاڑ تل یتن فاینلی وات اس مٹن یہ گو مٹن اڑے کڑ مٹن ناگ تہ ہو تو یت ون مٹنچ گاڑ
باونٕچ گاڈٕ تِم تہِ ہاوہو تُہۍ أسۍ. أسۍ چھِ مَٹنٕچ یُس سۄ کۄل ییٚتہِ زَن یِمے پَلوا وَلوا چھِ یِوان چھَل. بارَس منٛز وَنان چلو ہِسٹری اکھ, ییٚلہِ پارک چھِ بَنٲومٕژ پَتہٕ چھُ کوٚنمُت ییٚتہِ کُے چھان اکھ تہٕ بَنومُت تَمِکۍ کٔدٕل. اچھا, یِم پَچہِ چھِ کَرِمَژٕ ییٚتہِ, یہِ چھُ بینڈ ساز اکھ دوستو. باقٕے روٗزِو تُہۍ بٔنِتھ اَسہِ سۭتۍ, أسۍ لٔگۍ ماتامال وَتھو ییٚتہِ چوب. یہِ مِسکال کٔمۍ سٕنٛز حظ چھِ یہِ مِسکال؟ أسۍ چھِ پَکان ماتامالُک. دِتُو تۄہہِ مےٚ فُل ایٚڈرَس, مہربٲنی کٔرِزیٚو تِمَن گَرٕ گٔژھِو, خۄدا سوٗزِن گَرٕ. تہٕ فاینٔلی وٲتۍ أسۍ ماتامال, وٲتۍ أسۍ فاینٔلی ماتامال. ماتامال کِس جاے, وۄنۍ چھِ أسۍ أنٛدرٕ کَنۍ چاے, بیٚیہِ کیاہ باسیو آسر صٲب تُہۍ میٲنِس ماتامالَس منٛز؟ باسان یہِ چون ماتامال چھُ مٔکٕرۍ کُنجوٗس. کیازِ پٔتمہِ لَٹہِ تہِ آوُس بہٕ, یِمو تھٲے بٲگِر کھانہِ برونٛٹھ کَنۍ, تِم آسہٕ ترٛٮ۪ن ژورَن دۄہَن حظ آسہٕ تِم بٲگِر کھانہِ, تِم آسہٕ ژھٮ۪نان. پَتہٕ دوٚپ مےٚ تِم أمِس بَس وۄنۍ چاے چٮ۪تھ, پَتہٕ چھِ مےٚ نٮ۪برٕ کَنۍ ہوٹلہٕ پٮ۪ٹھ چاے. گولڈی ماتامال ووتُس بہٕ, یہِ چھُ مےٚ مامتٕر بیٚنہِ یا مامتٕر بوے, افسوٗس کی بات. أمِس ٲس مَس اَمہِ برونٛٹھ, ہاں فنکی فنکی ٲس. بیٚیہِ چھُ أمۍ راتھ اوٚنمُت لیپ ٹاپ, تُہۍ ؤنۍزیو اَصٕل چھُ سا. دَوہَس پٮ۪ٹھ ووت یہِ. تُہۍ حظ چھِو تُہۍ وٕچھان اِنتِظام کیٛاہ چھُ ییٚتہِ بٲیِس تُہٕنٛدِس, ٲسِو تُہۍ وٕچھان اِنتِظام. ڈبل ژوٚٹ ہِش ٲسمٕژ ژور ؤری برونٛٹھ. مَٹن وٲتِتھ یُس نہٕ مَٹن ناگَس اَندر ژاو تٔمۍ وٕچھ نہٕ کِہینۍ, اس لیے کوٚر اَسہِ وۄنۍ صحیح, أسۍ ہَژو اوٗرۍ. اَزہرا توتہِ چھِ یِم کِرٛہِنی وُٹھ نا, یِم پھٔٹمٕتۍ وُٹھ تَوَے پیٚوان. یہِ چھُ اینٹری تہٕ اَتے ہُہ گٔے ترٛٹھ, یِمو چھِ ییٚتہِ تھٲمٕژ. دوستو دٔرٕ, دوستو دٔرٕ, دوستو ییٚتہِ حظ چھُنہٕ فوٹو ایٚلاوُڈ کینٛہہ, بیٚیہِ حظ چھِ پھِرکان, وۄنۍ تُل اَسہِ کھٔٹۍ کھٔٹی, یِمن چھُ باسان یِم چھِ تُلان فوٹو. دوستو باونٕچ گاڈٕ, تِم گٔے یِمے باونٕچ گاڈٕ. ییٚمِس شوق آسہِ وٕچھنہٕ سُے, ییٚتٮ۪ن چھِ ہوتھِس چھِ گاڈٕ ژور بَجہِ, بیٚیہِ چھِ بیٛاکھ اَسہِ گَرِ, سُہ ہٮ۪کو نہٕ أسۍ ؤنِتھ, سُہ تَرِ تٔمِس پانَے فِکرِ, وٕچھن وٲلِس تہِ تہٕ بوزن وٲلِس تہِ. چلو ویٖڈیو چھُنہٕ ییٚتہِ ایٚلاوُڈ کینٛہہ, وۄنۍ چھِ أسۍ یہِ تُلان مطلب گِنٛدنہٕ موٗجوٗب حظ, أسۍ چھِ تُلان وۄنۍ گِنٛدنہٕ موٗجوٗب حظ. باقٕے اَندرٕ ہاوو تُہۍ وۄنۍ أسۍ گاڈٕ. یہِ حظ چھِ ییٚتہِ حظ, یہِ چھِ کٕنان پھل گاڈن خٲطرٕ حظ. یہِ کولیا کیاہ نا اُجل پٹیل دِیو کولہِ زٕ ژھڑے. یہِ چھا, یِم چھا کھٮ۪وان یہِ گاڈٕ؟ چلو اَسہِ گٔے بٔڑ بار فِلِم اکھ کَوٕلۍ, دوٚیِم کَوٕلۍ, گۄڈنِچ کَوٕلۍ ترٛٲو اَسہِ, أمۍ چھُنہٕ تُلمُت اَتھ ویٖڈیو. ژےٚ کیٛازِ پرٛژھُتھ دوستو؟ اَسہِ چھُنہٕ تُلمُتُے. کیٛاہ چھُس پرٛژھُن؟ دوستو یِم گٔے باونٕچ گاڈٕ, دِیو دِیو نظر چھۄر چھۄر. عُمر صٲب چھُ, عُمر صٲب چھُ اَصلی جانوَر لَوَر. اَسہِ دوٚپ ییٖتِس کالَس, اَسہِ دوٚپ ییٖتِس کالَس نٮ۪مازِ ٹایم واتہِ تیٖتِس کالَس ہاوو أسۍ یِمَن باونٕچ گاڈٕ. دِیو حظ نظر عُمر صٲب کیٛاہ چھُ یِمَن. یوٗت تِم کھٮ۪وان چھِ تَمہِ حِساب گژھن یِم آسٕنۍ سَتھ سَتھ کویِنٹَل, یَٹھَن تہِ چھِنہٕ یِم زٕہٕنۍ. بیٚیہِ حظ چھِو تُہۍ وٕچھان ہو کہِ ہُہ, یہِ چھُ ییٚتہِ پٮ۪ٹھ لگ بگ واریاہ دوٗر. عُمر صٲبَن چھا ژھانٛٹھ وٲمٕژ, بیٚیہِ چھا تہِ رَزِ رَزِ پوٚکمُت اوٚتتھ. چلو سوری مےٚ گٔے غلطی. تہٕ بیٚیہِ گولڈن ٹیمپٕل آسوٕ تۄہہِ وٕچھُن, ییٚتہِ تہِ چھُ گولڈن رنٛگَس پٮ۪ٹھ ٹیمپٕل. گولڈن چھُنہٕ کیٚنٛہہ, گولڈن رنٛگَس پٮ۪ٹھ. ییٖتِس کالَس ہوتہِ نٮ۪ماز واتہِ تہٕ نٮ۪ماز گژھو. دوستو وۄنۍ چھِ أمِس نَیہِ وُہ رۄپیہِ دِنۍ, دَپے مےٚ سِکینَر چھِ چلان, اَمیُک چھُیی نہٕ تہٕ وۄنۍ بَخ چھُ یہِ, وۄنۍ بَخ چھُ یہِ. نہ نہ چلو وۄنۍ یِمو گۄڈٕ نٮ۪ماز پٔرِتھ تہٕ تَمہِ پَتہٕ کَرو بیٚیہِ وٕلاگ سٹاٹ. عُمر صٲب کیٛاہ باسیو تۄہہِ, تُہۍ ژاوٕ یَتھ ناگَس منٛز, کیٛاہ باسہِ تۄہہِ ناگُک, ؤنِو کیٚنٛہہ. یہِ چھِ خۄداے سٕنٛز قۄدرَت سٲرٕے. بِلکُل, یہِ چھِ سٲرٕے خۄداے سٕنٛز قۄدرَت. مےٚ کیٛاہ باسہِ, مطلب دِل چھُ گژھان خۄش ییٚلہِ جانوَر چھِ کھِلا مطلب کھیٛاوناوان أسۍ, اس لیے
یہِ گژھِ تھاوُن یاد کہِ جانورَن گژھِ مٔنٛزۍ مٔنٛزۍ ترٛاوُن بَتہٕ پھوٚلٕے کینٛہہ نَتہٕ کینٛہہ. اَسہِ چھُ تَتہِ کٲشرٮ۪ن یہِ واریاہ اَصٕل عادت, أسۍ چھِ ترٛاوان, ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ گَرٕ منٛز شامَن بَتہٕ ہٕرَن کینٛہہ ہٕرَن, أسۍ چھِ ترٛاوان نٮ۪بر کُن جانور. صحیح. تہٕ اَمی سۭتۍ چھِ مےٚ باسان أسۍ بٔچِتھ تہِ, أسۍ چھِ یِم جانور پالان, یِمن چھُ ترٛاوان مٔنٛزۍ مٔنٛزۍ, یِمن چھُ پالان اللہ تعالیٰ وۄنۍ سون چھُ ذٔریعہٕ, اس لیے گژھِ یہِ ترٛاوُن کُنہِ ساتہٕ جانورس وانورس کینٛہہ آسہِ ترٛاوُن گژھِ, اَمہِ سۭتۍ چھُ اللہ تعالیٰ رحم کران. باقٕے علاقس چھُ ییٚتہِ چھِ برونٛہہ کَنہِ پُلیٖس وٲلۍ, یِم چھِ دَپان ہے ییٚتہِ چھُنہٕ وِلاگٕے الگ, ییٚتہِ چھِنہٕ فوٹو, ییٚتہِ چھِ فوٹو یَتھ تُلٕنۍ, تُل ژٕ اَسہِ تہِ زَن آسہِ فوٹو. اُستو, تۄہہِ آسوٕ وٕچھمُت عُمر صٲب ووت امرتسر گولڈن ٹیمپٕلس نِش, اَسہِ دوٚپ تُہۍ ہاوہو وۄنۍ پٔتۍ دِتھ. ژٕ چھُکھ گُپُن, ژےٚ چھے نہٕ پَیی ماجہِ. دوستو, تُہۍ ٲسِو وٕچھِتھ, یہِ پارک چھِ ییٚتہِ واریاہ رٕژ, ویسے چھِنہٕ ییٚتہِ ویٖڈیو ایلاوُڈ کینٛہہ. اَسہِ تُل شبو شبنم. مگر ژٕ کیٛاہ رُت یِوان ییٚتھس, یہِ نہ چھُکھ ژٕ رُت, یہِ چھِ اَختاب پیٚوان یَتھ ڈیٚکَس. دوستو, فاینلی درٛایہِ أسۍ ییٚتہِ, نٮ۪ماز وٮ۪ماز پٔر تہٕ وۄنۍ درٛایہِ أسۍ گرٕ کُن. وۄنۍ تُل اَسہِ مامتُر بوے تہِ پانَس سۭتی, اَسہِ دوٚپُس ژٕ تہِ وَلما اَسی سۭتۍ. وۄنۍ چھِ گرِکٮ۪ن کران فون, سٕژَس نِش گٔژھِو لوکَس نِش, تہٕ أسۍ درٛایہِ وۄنۍ گرٕ کُن. چلو, بٔنِتھ روٗزِو.